تۄہہِ لۄکٹٮ۪ن جوانن خٲطرٕ چھِ یہِ جبرٕچ کتھ۔ سۄ کۄس نجاست چھِ؟ سۄ چھِ یِہوٚے یۄس کٲفرس منٛز۔ کٲفر چھُنہٕ زمزم آب چھلنہٕ سۭتۍ تہِ پاک گژھان۔ دُنہِچ بہتریٖن صابن متھوس، یہِ گژھِ نہٕ پاک۔ تھوس تھاوُن سمندرس منٛز، یہِ گژھِ نہٕ پاک۔ فقط چھُ یہِ پاک گژھان فقط اَکہِ آبہٕ سۭتۍ، یُس آب دیُت دُنیاہَس، سُہ گوٚو دہانہِ چاہہِ جناب رسول اکرم۔ کُس چاہ دیُتُن؟ دوٚپُن، یہِ کٲفِر یُتھُے پَرِ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھُنہٕ أمِس سرٛان کَرُن۔ یہِ گوٚو۔ تۄہہِ لٔڑکو ترٛٲوا یہِ کَتھ میٛٲنۍ یاد؟ یہِ چھُ سُہ آب، یُس سۄ نجاست چھُ پاک کران، یۄس نہٕ اَتھِ یِوان چھےٚ۔ تُہۍ ہیٚکِوا کٲفرَس وٕچھِتھ، أمِس چھُ نجاست کُنہِ جایہِ؟ چھُس کُنہِ جایہِ لٲرِتھ؟ سُہ تہِ چھُ ژےٚ تہٕ مےٚ ہیوٗ اِنسان۔ چانہِ مانہِ کھۄتہٕ چھُ سُہ کٲفِر واریاہ خوٗبصوٗرت، واریاہ پاک، واریاہ صاف، بدن تہِ صاف۔ یہِ کۄس نجاست چھِ، یۄس کٲفرَس منٛز چھِ، یہِ چھَنہٕ أمِس نِش نیران۔ سوٗزِو تُہۍ حضرت زینبس بیٛاکھ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ اگر تُہۍ یِم ترٛےٚ، یہِ مضموٗن چھُ یُتُے مےٚ۔ یِم مےٚ ترٛےٚ کَتھٕ چھِ مفہوٗم ییٚمہِ منٛز۔ کۄکُر نِمو۔ کۄکرَس کوٚروٕ تۄہہِ کھَش، آبہٕ سۭتۍ چھٔجِس گردن، خوٗن تہِ کوٚرُس صاف، سورُے کوٚرُس صاف۔ پاک چھا؟ پاک چھُنہٕ، ما چھُ پاک؟ یہِ چھُ جٹھٕے۔ یہِ کر چھُ پاک گژھان؟ ییٚلہِ أمِس کھَش کرن وول پَرِ بسم اللہ اللہ۔ کٲفرس سٕنٛدِس کھَشس تہٕ سٲنِس کھَشس چھِ یِژٕے فرق۔ سِکھ چھُ ژَٹان گردن، باقٕے چیٖز تہِ چھِ ژَٹان گردن، مگر ژےٚ دَپوے کھےٚ سا، دَپَکھ، ہے، یہِ چھُ جٹھٕے، یہِ ہسا چھُ نجس۔ اگر اَسہِ بسم اللہ اللہ اکبر کھَشہِ وِزِ پَرو نہٕ کۄکرَس، گَریُک کۄکُر تہِ کَرو نہٕ أسۍ استعمال، یہِ کَس ترٛٲیِو تُہۍ؟ أمِس کُس چیٖز چھُ منٛز، ییٚمہِ برکت یہِ بِچور؟ یہِ کَتھ تھٲیزیو لیکھِتھ۔ کیٛاہ تام چھُ چیٖز، کیٛاہ تام چھِ نجاست، کۄس تام نجاست چھِ سۄ، یۄس أمِس منٛز موجوٗد۔ یہِ چھِ أمِس تیٚلہِ نیران، ییٚلہِ أمِس کھَش کَرَن وول پَرِ بسم اللہ اللہ۔ توٚتام چھَنہٕ یہِ نجاست کۄکرَس نِش دوٗر، نتہٕ چھَنہٕ۔ دَپان، دُنیاہَس منٛز اگر ژےٚ پَنُن پان پاک تھاوُن چھُے، پاک کَرُن چھُے، اَکُے آب چھُے، سُہ گوٚو دہانہِ امام جعفر صادق۔ اللهم صل على محمد وآل محمد۔ کم، بالکل پَرٕ بہٕ کم، کیٛازِ مےٚ تہِ چھِ واریاہ کم وقت۔ وۄنۍ یہِ ذٲکِر وَنان، قصرِ بیٖرِ عرفانس ووت نہٕ کانٛہہ، ووت نہٕ کانٛہہ۔ اللهم صل على محمد وآل محمد۔ ووت لوٚب نہٕ دٔریاو دِلو گۄتہٕ کھٮ۪نے اَتہِ گۄتہٕ کھٮ۪نے۔ اللهم صل على محمد وآل محمد۔ وُچھِتھ اَمیُک مُشربن ژرف زہرٕ آبو گوکھ زار۔ یہِ آبو گاے تنگ ظرف، علی محمد۔ یہِ دوٗل تھوو دُنیاہَس منٛز ظٲہِر کٔرِتھ جناب رسول اکرم۔ صلی اللہ علیہ وسلم۔ مگر ذٲکِر دَپان، اِنسانَس کُس مُشکِل چھُ، اَمہِ کریٖلیُک آب چھُ اِنسانَس باسان۔ وٕچھِتھ اَمیُک مُشربن ژُرُف۔ ژُرُف چھِ وَنان ٹیٚچھِ۔ ییٚلہِ یہِ چٮ۪وان چھُ یہِ کانٛہہ، یہِ دَپان چھُ، بہٕ چٮ۪وان اَمہِ کریٖلِچ ترٛیش، أمِس چھِ ٹٔٹھ۔ کۭژاہ ٹٔٹھ چھِ أمِس چھُنہٕ ہٮ۪کان چٮ۪تھ۔ أمِس ہا ووٚن مجذوٗب، کۄکرَس بسم اللہ، اللہ اکبر پٔرِتھ چھُ سُہ وَنان، کۄکُر گوٚو۔ یِہوٚے وَتھ تھٲو اِنسانَس پاک کرنہٕ خٲطرٕ امام جعفر۔ صُبحٲے چھُ ژےٚ آز تہجد کم ژورِ تھوٚد۔ کوتاہ مُشکِل چھُ، کوتاہ مُشکِل چھُ۔ تۄہہِ ما چھا کانٛہہ وۄتھان؟ یہِ چاوان چھُ لۄکٕٹۍ لۄکٕٹۍ۔ یہِ چھُ یِہوٚے آب۔ یہِ چھِ یِہوٚے ترٛیش یۄس ژےٚ صُبحٲے تھٲوٕے کٔمۍ؟ امام جعفر۔ کۄکرَس چھُ پَرُن لۄکٹُے حرف، بسم اللہ اللہ۔ ژےٚ چھےٚ تھایمٕژ صُبحٲے زٕ رکٲژ نٮ۪ماز، طریٖقہٕ چھَنَے دِژمٕژ امام جعفر۔ اَمہِ نٮ۪مازِ ہٕنٛدِ ذِکرِ سۭتۍ چھُ چون وجوٗد پاک۔ اللهم صل على محمد۔ پیشن دِگرس، یُتھُے ژٕ یہِ ذِکِر پران چھُکھ، یُتھُے ژٕ یہِ نٮ۪ماز پران چھُکھ، اَمہِ نٮ۪مازِ سۭتۍ چھُ چون وجوٗد۔ یِتھ پٲٹھۍ کۄکُر بسم اللہ، یِتھ پٲٹھۍ کٲفِر کلمہٕ پرنہٕ سۭتۍ چھُ پاک گژھان، یِتھے پٲٹھۍ چھُ یہِ پرٛٮ۪تھ دۄہ یہِ اِنسان، أمِس چھُ حتمن یہِ ترٛیش چیٚنۍ۔ وۄنۍ اگر نہٕ یہِ چیٚیہِ، آز کل کٮ۪ن جوانن تہٕ آز کل کٮ۪ن گرٕ مٲلکن چھنہٕ یہِ کتھ مےٚ باسان یاد روٗزمٕژ، پرٛانٮ۪ن ٲس روٗزمٕژ۔ بے نٮ۪مازس ٲسۍ تِم گرس منٛز ونان، أمۍ سٕنٛدۍ بانہٕ تھٲیِو، ونان ٲسیا؟ حرم پورِ ٲسیا ونان؟ پرٛٲنِس زمانس منٛز اگر گرس منٛز کانٛہہ بے نٮ۪ماز آسہِ ہے، گرُک خاندار اوس ونان، أمۍ سٕنٛدۍ بانہٕ مہٕ تھٲیِو پننٮ۪ن بانن سۭتۍ، کیٛازِ یہِ چھُ نجس۔ نماز نہ پرن وول چھُ، یہِ چھُنہٕ پنٕنۍ نج، یہِ چھُ برابر ہُمِس کۄکرٕ سٕنٛدۍ پٲٹھۍ، یَس نہٕ بسم اللہ اللہ اکبر پوٚرُکھ۔ چٹ۔ تی ذٲکِر وَنان، دَپان، یہِ چھُ لگان اِنسانَس ٹیوٚٹھ یہِ ترٛیشہِ دام، یُس دیُت دُنیاہَس کایناتَس امام جعفر، مگر اَمیُک ٹیٚچھر کوتاہ چھُ اِنسانَس پاک کران، طاقتور، کوتاہ طاقت چھُ أمِس اِنسانَس دِوان۔ یِہوٚے طاقت چھُ ایرانَس منٛز بظٲہِر دۄیو شخصیتو یَتھ صدی منٛز گوٚمُت، اکھ امام خمینی، بیٛاکھ امام خامنہ۔ اللهم صل على محمد۔ یِہوٚے کتھ ؤنِتھ کٲشرٮ۪ن الفاظن منٛز وَنہٕ بہٕ امام خمینی سٕنٛز، ییٚلہِ تٔمِس سوال کوٚرُکھ، آغا، ژٕ کِتھ پٲٹھۍ بنیوکھ یوٗتاہ طاقت؟ ژےٚ ہیوٚکتَن یُتھ مُلک، یُتھ بادشاہ زیر أنِتھ تہٕ دفع کٔرِتھ، آزاد ایران کٔرِتھ۔ تٔمۍ دوٚپ، یۄس ترٛیش حلال کٔر مےٚ، کٲشرٮ۪ن الفاظن، یۄس ترٛیش حلال کٔر امام جعفر صادقن، مےٚ چیٚیہِ سۄے، بہٕ بنیوس۔ یتھ ترٛیش تٔمۍ منع کوٚر، مےٚ چیٚیہِ نہٕ سۄ۔ یعنی منع کتھ کوٚرُن؟ صُبحٲے ژیٖرۍ وۄتھنَس کوٚر نا کِنہٕ نہٕ؟ ہاں؟ یِمن گرن منٛز صُبحٲے ژیٖرۍ آسان جوان، تِم گرٕ چھِ واریاہ پتھرس۔ ذِکرِ قرآن، دعا، یِم چھِ تِم ترٛیشہِ أمِس اِنسانَس، سُہ آب اِنسانَس۔ اگر أکہِ تۄہہِ جوانَن پتہ گژھیو نا قرآنَس پتہٕ مولا سٕنٛدِ، حالانکہ یہِ اوس مضموٗن بدل پَرُن، مگر سُہ چھُ اَسہِ طویل۔ أمِس اِنسانَس چھِ گِری دیٖدٕ بَنان پَتہٕ چھُ۔ أمۍ سٕنٛدسٕے طوافَس ٲسۍ اوترٕ 3 کرور لُکھ پَتہٕ پَتہٕ پَکان۔ یِہوٚے شخصیت۔ ییٚمۍ پنٕنۍ 84 ؤری چھٔلۍ کَمہِ سۭتۍ؟ از دہانِ امام جعفر۔ نہر دِنہٕ سۭتۍ یی نہٕ ژٕ چھلنہٕ آمٕژ۔ کامہِ سۭتۍ یی ژٕ چھلنہٕ۔ کٲم چھِ۔ تہٕ وۄنۍ یُس سحرس وۄتھِ، تسُنٛد دُنیا چھُ الگ۔ سوٗزِو حضرت زہراہس اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ عقل حیران ٹیٖشِتھ، عقل حیران۔ چرخ دولابی گردش چرخ قۄدرت۔ حیرتٕکۍ گِردٲبی ؤلمٕتۍ حیرت۔ عقل چھےٚ اَتھ کٲم۔ تی سۭتۍ۔ دَپان ییٚلہِ اَتھ دٔریاوَس اَمہِ کرٛیٖلیُک آو، اَتہِ چھِنہٕ عقل کران۔ اَتہِ چھِ اِنسانَس عقل دھوکہٕ دِوان۔ عقل چھَنہٕ مانان أمِس یہِ کَرُن۔ یہِ فرموو اِمام جعفر، یہِ چھَنہٕ مانان۔ یِم کرٛیکہٕ دِنۍ مرثی۔ اگر أکِس جوانَس پتہ گژھِ نہ کرٛیکہٕ کۭژاہ طاقت چھِ أمِس اِنسانَس عطا، قرآنَس پٮ۪ٹھ اگر سۄ دۄہَس راتَس دی کرٛیکہٕ۔ یا حسین، یا حسین، یا حسین، یُس ناو۔ اگر أمِس اِنسانَس یہِ یا حسینٕچ ترٛیش پتہ گژھِ، دۄہَس راتَس۔ یِم چھِ تِم نُسخہٕ دِتمٕتۍ کٔمۍ؟ اِمام جعفر۔ پالن۔ دِل آسُن۔ یا اللہ، وُچھِتھ چانہِ قۄدرتُک آسمان، چرخاے آسمان۔ اللهم صل على محمد۔ کہکشانٕچ ریسمان، گٔنڈِتھ کہکشانٕچ ریسمان۔ پھیران کوز زن کوکبس تَے، کوکبس تَے۔ یہِ چھِ ذٲکِر وَنان، دَپان، یِم یُس آسمانَن، زٔمیٖنَن، سِتارَن ہُنٛد سِر چھُ، یُس نہٕ ظٲہِر چھُ۔ توٚتام ؤنۍ مےٚ۔ مطلب، یہِ نجاست یۄس کٲفرَس منٛز چھِ، مگر أچھو چھَنہٕ اَتھِ یِوان۔ کۄکرَس منٛز یُس نجس موٗجوٗد چھُ، مگر أچھو چھُنہٕ اَتھِ یِوان۔ یِتھَے پٲٹھۍ چھِ ذٲکِر وَنان، یُس یِمَن آسمانَن تہٕ سِتارَن، ماہتابَس، زٔمیٖنَس منٛز سِر تھوٚو پَرور، اَتھِ یِیا کٲنٛسہِ؟ کائناتس منٛز ہیٚکہِ اَتھ ایکس رے کانٛہہ کٔرِتھ؟ أتھۍ یوت چھُنہٕ ایکس رے گژھان۔ مثال وَنو بہٕ تۄہہِ، پاکِستانَس کٔژ دۄہ بٔرِو تُہۍ یُہُس؟ 30 دۄہ کِنہٕ 39؟ 29 دۄہ۔ 29 دۄہَن تہٕ 29 رٲژَن منٛز چھا کُنہِ جایہِ فرقا؟ صُبحٲے چھُکھ ژٕ سحرَس چھُکھ ژٕ کھٮ۪وان، شامَن چھُکھ افطارَس افطار۔ چانہِ تہٕ میانہِ نظرِ منٛز چھا فرقا؟ چھا فرقا کانٛہہ؟ کٕہٕنۍ فرق۔ مگر ییٚلہِ نہٕ أسۍ چشمہٕ لاگو کٔمۍ سٕنٛز؟ امام جعفر۔ سُہ چھُ دَپان، اَتھ رٮ۪تَس منٛز چھِ اَکھ رات، لیلۃ القدر خیر من الف۔ یِمَن 29 رٲژَن منٛز ٲس اَکھ رات سۄ، یۄس کۭژاہ رُکت چھِ تھاوان؟ من الف، 1000 رٮ۪تہٕ کھۄتہٕ چھِ افضل۔ یہِ کُس کَڑِ نظرِ؟ یہِ چھِ فقط أمۍ یٲژ پَتہ اَتھ راتَس منٛز چھُ کیٛاہ۔ اَمہِ دۄہ چھِ تحقیٖق چلان۔ یا مطلب، یَوٕ اوس عاشوٗرا، 30 دۄہ چھِ محرم۔ اَمہِ دۄہ شبِ عاشوٗرا چھُ تاکیٖد آمُت کرنہٕ، اَمہِ دۄہ راتَس شۄنٛگۍ زِ نہٕ۔ کیٛاہ چھُ اَمہِ دۄہ گژھان، یہِ چھِ فقط پَتہ۔ یہِ چیٖز۔ یِمَن جایَن، مطلب، واریاہ چھِ، مطلب، أڑۍ چھِ وَنان، ہے، مطلب، اگر نہٕ عاشوٗراہَس دۄہ کِہیٖنۍ کَرَکھ، توتہِ گٔژھۍ زِ اِمام باڑَس، توتہِ بِہزِ اِمام باڑَس۔ اگر نہٕ کِہیٖنۍ کَرَکھ، توتہِ اگر شۄنٛگَکھ تٔتی شۄنٛگہِ۔ کیٛازِ؟ تِمَن عٲرفَن چھِ پَتہ اَمہِ دۄہ دٔلیٖل چھِ۔ یہِ چیٖز۔ یِمَن آز کَلُک اِنسان، یہِ آز کَل چھُنہ ٹیٚچھر لَگان، چھُنہ؟ خاص کر تۄہہِ لۄکٹٮ۪ن، سارنٕے چھُ ٹیٚچھرٕے۔ آز چھِ سٔتمہِ یِوان محرمَس، چھُنہ؟ کٔژمہِ چھِ یِوان؟ دٔہمہِ، ہا؟ نہ، سانہِ چھِ سٔتمہِ یِوان۔ مگر سانٮ۪ن پرٛانٮ۪ن ہٕنٛدِس وقتَس منٛز ٲسۍ 20 دۄہ برونٛٹھ ماتم دٲری شروٗع گژھان۔ 20 دۄہ۔ تِمن ٲس پتہ اَمہِ ماتم دٲری کرٛیکہٕ دِنہٕ سۭتۍ کوٗتاہ طاقتور چھُ۔ یہِ کوٚر دُنیاہن، آز لوٚب یہِ دُنیا۔ یہِ چھُ ایرانیو لوٚبمُت۔ وۄنۍ چھُ یہِ لوٚگمُت۔ آز پیوٚو دُنیاہَس مُسلمانَن یہِ پننہِ جایہِ۔ کَمَن؟ وہابین۔ دوٚپُکھ، اگر أسۍ تہِ مُسلمانٕے، ایرٲنۍ تہِ مُسلمانٕے، یِم کیٛازِ ییٖتۍ طاقتور، یِم کیٛازِ ییٖتۍ خۄددار، أسۍ کیٛازِ ییٖتۍ بُزدِل؟ فرق کیٛاہ درٛاے؟ دوٚپُکھ، فقط یِمن چھُ درسِ سیدِ۔ کوتاہ طاقت۔ کوٚر چٲنۍ عینِ مہرٕکۍ سرشارن سرشار۔ مالا مالو عینِ مہر مالا۔ اللهم صل على محمد۔ یُتُے یوت تھٲیزیو تُہۍ ییٚمہِ مرثی ہٕنٛز یہِ کَتھ یاد کہِ نجاست چھِ کۄس تام، یۄس نہٕ اَتھِ یِوان چھےٚ، یہِ چھَنہٕ اِنسانَس نِش دوٗر گژھان کُنہِ آبہٕ سۭتۍ، ماسِوایہِ ذِکرِ پرور۔ تَوَے چھُ اَسہِ آمُت تاکیٖد کرنہٕ، صُبحٲے ٲسِو قرآن پران، صُبحٲے ٲسِو دُعا پران، یوٗتاہ مُمکِن گژھِو، حتیٰ کہِ اَسہِ چھُ آمُت وَننہٕ دۄہَس گژھن دروٗدے ژھٮ۪نٕنۍ جوانَس نِش۔ ییٖتِس کالَس یِم دروٗد صلوات پران روزَکھ، تیٖتِس کالَس روزِ یہِ بدن پاک۔ تھپھ ژھٮ۪تہٕ کوٚرُتھ، تھپھ کٔرٕتھ، خۄداے چھُ حٲفِظ۔ یہِ ذاکر، بہٕ کرٕ مۄختصر، بہٕ یہِ ذاکر ونان کون؟ حضرت زینبس پرو ہدیہ بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ وۄنۍ چھُم قلیبِ کلام جوش دِوان۔ ون مدح شاہ۔ صلوات۔ اللهم صل على محمد۔ زن بار دل۔ گۄناہ گار دِل ذٲکِر وَنان، یہِ نجس میون دِل چھُ جوش دِوان۔ کَتٮ۪ن؟ بہٕ پَرٕ ہا مدحِ امیر المومنین۔ یہِ چھِ بٔڑ اَکھ ترٛیش۔ امیر المومنین۔ کون دِمہٕ دم دم شاہ سُنٛد دم دم ٹھہرِ دمے یوٚتام مےٚ ٹھہرِ دمے۔ کون دِمہٕ دم شاہ سُنٛد دم دم یوٚتام مےٚ ٹھہرِ دمے۔ غدیرِ خُم فِردیٖنٕچ جۄیہِ آبو مآبو ولایت۔ اگر یہِ کتھ أسۍ سمجھو تہٕ کٲفی چھِ۔ توے پیوٚو سٲنِس پیغمبرس رسول اکرم یہِ کتھ ونٕنۍ کہِ اگر ہا مےٚ پتہٕ تۄہہِ صحیح دُنیا ضروٗرت چھُو، صحیح ٲخرت چھُو ضروٗرت، تھپھ کٔرۍزیو کٔمِس؟ دامانِ امیر المومنین۔ أمۍ سٕنٛدے دہانٕچ ترٛیش چیٚزیو۔ اگر أمۍ سٕنٛدِ دہانہٕ دٔچھِنۍ کھووُر گوٚو، سُہ آسیو مِلاوٹ دار آب۔ تَمہِ سۭتۍ نہ گٔژھِو نہٕ دُنیاہَس منٛز پاور، طاقت، پاک۔ یِہے دِقت چھِ وٕنکیٚس دُنیہکٮ۪ن مُسلمان، آز لُکھ اَتھ پٮ۪ٹھ کٲم کران۔ کٔشیٖرِ منٛز کوتاہ انقلاب؟ دُنیاہُک انقلاب۔ یتھ محرمس منٛز کھٔتۍ ساوتھس منٛز جنڈٕ کٔمِس؟ امام حسین ساوتھس۔ یتھ ساوتھس منٛز نہٕ ناوٕے اوس۔ لال چوکس منٛز کھوٚت اسلام آباد یتھ محرمس منٛز تُہنٛدۍ پٲٹھۍ بینر، کۭتیاہ بینر سجووُکھ، رنٛگُکھ سُہ سیاہ۔ سبیٖل لٔج تتہِ۔ کمو کٔر سبیٖل؟ یِمن نہٕ پَیی ٲس حضرت سید شہداء کس چھِ وَنان۔ ٲس متوجہ لُکھ گژھان، ٲس تران فِکرِ لُکن۔ حقیٖقتاً چھُ دہانِ محمد عربی۔ دَپان تَوَے کوٚر اعلان غدیرس منٛز، أتھۍ جایہِ ترٛووُکھ آب یَلہٕ جناب رسول خدا۔ صلی اللہ علیہ وسلم۔ بیٖرِ علم کڑِ آبو مآبو ولایت بیٖرِ علم کڑِ آبو میٖر آبو کوثرُک میٖر أکِس لفظس منٛز چھُ وَنان قوتِ جناب امیرن۔ یُس یہِ سیٖنہٕ سوٗنٛچ چھُ، اگر ژےٚ پننِس سیٖنس منٛز بَرُن چھُے دَہان جناب امیرن، ژٕ اگر دَپان بیٖرِ علم چھُ مدیٖنس مکس درمیان اکھ جاے اکھ، اَتھ چھِ وَنان بیٖرِ علم، کرٛوٗل اکھ، اَتھ چھُ ناوٕے بیٖرِ علم، غمُک کرٛوٗل۔ أتی کوٚر پڑاو جناب رسول خدا۔ تریشہِ ہُنٛد اضطرار ووٚتھ لشکرِ، دوٚپہس، یا رسول اللہ، تریش۔ أمۍ کوٚر اِشارٕ، دوٚپنکھ، ییٚتٮ۪ن چھُ کرٛوٗل اکھ، گٔژھِو۔ گٔے واریاہ۔ یُس یہِ تور گژھان، سُہ نہٕ تریش اَنان۔ واپس آے، دوٚپس، یا رسول اللہ، تتہِ چھُنہٕ تریش ہٮ۪کان اِنسان کھٲلِتھ۔ کھالان چھِ أسۍ آب، ہیوٚر کھٲلِتھ چھُ سُہ واپس گژھان۔ یہِ چھُنہٕ سمجھ یِوان، تتہِ کم بلا۔ تۄہہِ آوا سمجھ؟ کم بلاے چھِ۔ آب چھُ تولس منٛز کھسان، مگر کھالنہٕ وِزِ چھِ بیٚیہِ واپس یِم، بیٚیہِ چھُنہٕ تران فِکرِ، یہِ کِتھ پٲٹھۍ چھُ یہِ بالٹیٖن دُبہٕ۔ اَتھ چھا کران کانٛہہ کِنہٕ نہٕ؟ اَتھ چھا بالٹیٖنَس دُبہٕ واپس کران کانٛہہ کِنہٕ نہٕ؟ اَتھ چھا یِوان؟ یِتھَے پٲٹھۍ چھِنہٕ یِم نجاستہٕ لُکن اَتھِ۔ یی ذٲکِر۔ وۄنۍ یی نہٕ کٲنٛسہِ۔ یِم کَس یِن اَتھِ؟ ییٚلہِ نہٕ نفر 50 مرٕ گٔے، ییٚلہِ کوٚٹھۍ پھٕٹِکھ، اورٕ آیہِ نہٕ آب ہٮ۪تھ، پتہٕ فرموو جناب رسول خدان، یا علی، ژٕ گژھ۔ ترٛاو جناب امیرن۔ یُتھُے کرٛیٖلِس پٮ۪ٹھ ووت، نظر کٔرٕن کرٛیٖلِس کُن، دلو ترٛووُن، آب ہیوٚتُن کھالُن، أمِس تہِ گوٚو تی طریٖقہٕ یُس ہُمن 50۔ أمۍ کوٚڑ ذوالفقار نٮ۪بر، لوٚگ جنگ۔ نژناوان چھُ یہِ تلوار۔ لُکھ چھِ وٕچھان ہواہَس۔ کَتھ منٛز چھُ نژناوان؟ یوٚتٲنۍ أنۍ یہِ مُکمل یہِ قبضہٕ چھُڑوو، اَتھ کرٛیٖلِس اوس قبضہٕ کوٚرمُت جِنو۔ اَمے لشکرِ منٛز بچوو پتہٕ زعفر جِن۔ ییٚمۍ بیعت کٔر تہٕ کلمہٕ پوٚرُن برونٛٹھ کنہِ جناب رسول اکرم۔ پتہٕ فرمووُن، دوٚپُن، بہٕ حض کرٕ وۄنۍ خدمت أمِس۔ دوٚپنس، نہ، چٲنۍ چھَنہٕ آز ضروٗرت کِہیٖنۍ، گژھ، اکھ وقت واتہِ ژٕ لگکھ۔ سُے ووت کربلا سیدِ۔ أمۍ سُنٛد مقام تہِ چھُ کربلاہس۔ وۄنۍ دوٚپمو زُو، یِم جِن آیا عام لُکن اَتھِ؟ اکھ ہا، مگر ایٖزا کوٚرہا؟ کوٚرہاکھا کِنہٕ نہٕ؟ کٔمِس آیہِ اَتھِ؟ امیرل۔ یِہے کتھ چھِ ذٲکِر أتھۍ واقعس۔ ژٕ ہٮ۪ککھ نہٕ وٕچھتھٕے ژےٚ کَمہٕ بَلایہِ چھے پانَس دٔچھِنۍ تہٕ چٲنِس گَرَس منٛز کَمہٕ بَلایہِ۔ ژٕ کِتھ پٲٹھۍ کَرَکھ علاج اَتھ؟ مٔچھ چھِ أچھَن تَل یِوان، ژٕ چھُکھ أمِس علاج؟ یُس نہٕ چیٖز أچھَن تَل یی، أمِس کُس کَرِ علاج؟ یِہوٚے نجاست پنٛنیو گَرو منٛز کَڑُن، پنٛنہِ پانہٕ منٛز کَڑُن۔ حتیٰ کہِ امام صادق علیہ الصلوۃ والسلام چھُ وَنان، صُبحٕچ بانگ گژھِ پنٛنہِ گَرِ بَڑِ آوازِ منٛز، پنٛنِس مکانَس منٛز۔ واریاہ بَڑِ آواز۔ پٲٹھۍ، مطلب، مسجد منٛز آواز کران چھُ، ییٖژاہ بَڑِ گژھِ پننِس مکانس منٛز صُبحٕچ بانٛگ ادا۔ کیٛاہ یابنَ رسول اللہ، کیٛازِ؟ دوٚپنَس، اَمہِ سۭتۍ چھِ اَمہِ گرٕ چہِ بَلایہِ نٮ۪بر۔ وۄنۍ آز کلُک اِنسان کَرِ نہٕ، یہِ چھُ 8 بَجن تام، تہٕ أمِس کُس سا مۄکلایہِ؟ مۄکلایہِ سا کانٛہہ؟ یہِ ذٲکِر وَنان۔ وۄنۍ یہِ اَمہِ گرُک حال۔ اوس آفتاب سخت زنار پیوٲنی، آسمان اوس نار پیوٲنی۔ شاہ سُنٛد نوٗرِ عین اوس، شاہ سُنٛد نوٗرِ جوٲنی۔ دائم اوس امام حسین۔ ڈاین رٮ۪تن ہُنٛد اوس تُہُنٛد مولا امام حسین علیہ السلام۔ گرمہٕ سۭتۍ نہٕ یِوان زولہٕ تس، گرمہٕ سۭتۍ نہٕ یِوان زولہٕ تس۔ وٲنی دۄدٕ موج ٲس۔ گرمہٕ سۭتۍ نہٕ یِوان زولہٕ تس۔ دۄدٕ موج ٲس۔ اوترٕ مالیو گرمہٕ سۭتۍ نہٕ یِوان زولہٕ تس۔ دۄدٕ موج ٲس۔ یا حسین کٔرِتھ سا۔ امام حسین سُنٛد قرار ہٮ۪وان۔ گرمہٕ سۭتۍ نہٕ یِوان۔ دۄدٕ موج ٲس۔ اَمہِ کنیز یہِ چھِ داے للہٕ وانٛڈس۔ أمۍ سٕنٛز عقل، أمِس گوٚو پننہِ جایہِ خیال، شاید چھُ أمِس بچس گرم گژھان۔ گرم چھُنہٕ یہِ برداشت ہٮ۪کان کٔرِتھ۔ یِمن اوس گرس منٛز کرٛوٗل، أمۍ وول یہِ کۄنہِ منٛز، وولُن أتھۍ کرٛیٖلِس منٛز، دوٚپُن، ییٚتٮ۪ن چھِ تھوڑا ٹھنٛڈی، أمِس ہیٚیہِ یہِ قرار، یہِ ہیٚیہِ قرار۔ وولُن کرٛیٖلِس۔ ذاکر دَپان، امام حسینن ہیوٚت نہٕ قرار۔ ییٚلہِ حضرت زہراہس کنن گوٚو خانہٕ مٲلۍ سُنٛد صدا، حضرت زہرا۔ اَتہِ وٕچھُن یہِ کرٛیٖلِس منٛز رٔٹِتھ أمِس یہِ کنیز۔ دوٚپنَس، أمِس کیٛاہ، ژےٚ کیٛازِ ووتھَن یہِ؟ دوٚپنَس، شاہزادۍ، مےٚ دوٚپ، شاید ما گوٚو أمِس تاپُک اثر، گرمُک اثر، چھُنہٕ تَوَے زۄلہٕ کران، تَوَے چھُنہٕ ژھۄپہٕ ہٮ۪وان، وَدان چھُ۔ دوٚپنَس، کھالُن واپس۔ اَمہِ کنیزِ کھول یہِ واپس، حضرت زہرا گٔے کنس تل أمِس خانس۔ آہ دِد لٔجیو حضرت زہرا۔ الزہرا۔ تَوَے دوٚپ مےٚ نا، یِم چھِ تِم سِر، یِم زٲگرو ؤنۍمٕتۍ۔ ژےٚ ما یاد پیٚیہِ کربلا، دٮ۪د لٔجیو، ژےٚ ما یاد پیٚیہِ کربلا۔ کُس پتہٕ مول ژےٚ ما یاد لرِ لرِ پھیرانی، اَوَے چھِ ہم لرِ لرِ۔ کٔرۍزِ نیاز قبوٗل۔ آمین۔ خدایا، حضرت زہرا سُنٛد وسیلہٕ پروردگار، اَسہِ کر تہٕ اَمہِ تریشہِ سۭتۍ سیٖنہٕ آباد۔ آمین۔ سٲنۍ خانہٕ کر حضرت زہرا سٕنٛدِ نوٗرٕ سۭتۍ آباد۔ آمین۔ یہِ گوٚو اکھ شب، یہِ گوٚو اکھ روٗح۔ ذاکر دپان، حضرت زہران کوٚر نہٕ برداشت۔ حضرت زہران ووٚتھ، حضرت زہران۔ دَپوس، شہزادِ، وَلہٕ ژٕ وۄنۍ یِکھ شام۔ شامُک چاہ وٕچھکھ، شامُک روٗد وٕچھکھ، سُہ اوس یَتھ منٛز ترٛووُکھ امام زینُل، یِتھ پٲٹھۍ ترٛووُکھ عاقلہٕ کٔرِتھ۔ واے بے کسی امام زینُل۔ آہ مویہِ وو، یُس یُس بٮ۪مار آسہِ، توسل کٔرۍزِ۔ آہ مویہِ وو، سُہ چاہ اوس تیوٗت سرٛوٚن، سُہ چاہ۔ یِم صدا کاہ اوس۔ آ بے کس پان اوس سُہ چاہ۔ یِم صدا کاہ اوس۔ حسینس یہِ دۄدٕ موج للو، دٮ۪د فاطمہ زہرا حوا۔ مگر امام سجادس کُس اتھ کرٛیٖلِس پٮ۪ٹھ فقط پوش دِتھ جناب زینب۔ دپان، کوٗتاہ اوس یہِ سرٛوٚن یہِ چاہ، آہ اوس نہٕ بوزان حضرت زینب سلام۔ مگر کیٛاہ اوس ونان امام زین العابدین؟ شامن شام کوٚرُے میانہِ۔ یتیٖم مرحا، وۄنۍ یتیٖم۔ آسہان شامُک آسہان شامُک۔ امام زمانس حضرت زینبن کِتھ پٲٹھۍ کوٚر اتھ مصیبتس تسلی پننِس پانس؟ ذاکر دپان، ودان ٲس پانہٕ، او مالنِس تہراج گٔے مےٚ۔ کر کیٛاہ؟ اند وند ہی رس رس مالہِ۔ صلی اللہ علیہ وآلہ۔ پروردگارا، صاحبِ نظرس کٔرۍزِ نیاز قبول۔ آمین۔ خدایا، اَسہِ کر امام حسین معرفت سیٖنہٕ آباد۔ آمین۔ پتہٕ سۭتی پرِ مرثی چھِ ذٲکِر نہ یِژھ کالس شیرنہٕ منٛز بکہٕ۔ پر، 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 پر۔